توحیدُک اللهم صل على محمد وآل محمد. یہِ ثنا۔ حض ؤنِو رَس رَس یہِ بہارا۔ توحیدُک اللهم صل على محمد وآل محمد. گوہر کلمہ تہٕ اَتھ کلمات بہارا چھِ اللهم صل على محمد وآل محمد. كان البحر مداد لكلمات ربي. یہِ چھُ وَنان یہِ وہٲبی دوٚپتھ پانہٕ اللهم صل على محمد وآل محمد. کٲتِبِ ازل دٔریاو میل۔ اللهم صل على محمد وآل محمد. کٲتِبِ ازل۔ دریان۔ دریا گوٚو وٲحد، دریان گٔے جمع۔ دریان۔ کرے کٲتِبِ ازل دریان میل۔ دریان۔ کلمات تسے، کلمات تسے۔ لیکھِ کلمات تسے۔ اللهم صل على محمد وآل محمد. از ازل تا ابد۔ کلمات تسے، کلمات تسے۔ سپنن تمام زہ جناب زہرا کٔرِنو۔ آمین۔ مےٚ ما تُل گوٚو مضموٗن، اگرے بدلاوُن تہِ ؤنِو تُہۍ، بدلاوُن۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ خدایا، کرہکھ نٔے روشن۔ حض ؤنِو یہِ ستارہ فلک نبوتُک۔ اللهم صل على محمد وآل محمد. معبودا، کرہکھ نٔے روشن ستارہ فلک نبوتُک۔ اللهم صل على محمد وآل محمد. قطب اقطار۔ لگہِ حسن تارا، لگہِ حسن۔ اللهم صل على پیٚیہِ دول پھیرِ فلکِ دُلٲبی، فلکِ اللهم صل على محمد وآل محمد. بیٚیہِ وَنہٕ۔ لبہِ نایہِ دولت لاملاک۔ فلکِ دُلٲبی پیٚیہِ دول پھیرِ فلکِ اللهم صل على محمد۔ لبہِ نایہِ دولت لاولاک۔ پیٚیہِ دول پھیرِ فلکِ دُلٲبی، فلکِ اللهم صل على محمد وآل محمد۔ اسہِ سپٕنۍ گۄناہ تَلہ سٲری ؤنِو یہِ بے پناہ، بے پناہ۔ پتہٕ چھِ بِہِتھ تِم تہِ مٕژراوان دَہان۔ جناب زہرا سُنٛد مول یِمن دَہانن کَرٮ۪کھ رٲچھ فاطمہ زہرا۔ وٕنکیٚس چھِ کم قلیٖل ییٚتٮ۪ن جمع گٔمٕتۍ، مگر ہمت دی فاطمہ زہرا۔ سٲری ہیٚزیو بر زبان بے پناہ۔ اسہِ سپٕنۍ گۄناہ بے پناہ۔ نجات تسٕے، نجات تسٕے۔ واتہِ ہن سٲحِل۔ اللهم صل على محمد وآل محمد۔ اسہِ سپٕنۍ گۄناہ بے پناہ۔ نجاتس۔ سٲنۍ ناو لگہِ ہا نہٕ بٔٹھِس۔ سٲنۍ ناو پھٹہِ ہا اَڑوَتے۔ مگر اگر اَتھ بوٚٹھ دِنہٕ وول چھُ کانٛہہ، اگر یہِ کٲنٛسہِ بٔٹھِس لٲج یہِ سٲنۍ ناو، یۄس گۄناہو سۭتۍ بٔرِتھ چھُ، یہِ کٔمۍ لٲج بٔٹھِس؟ فقط بوساطتِ جناب محمد مصطفیٰ۔ صلی اللہ علیہ وسلم۔ اسہِ سپٕنۍ گۄناہ بے پناہ، واتہِ ہن سٲحِل نجاتسٕے۔ سوز ہاکھ نَے نبی۔ سٲری ؤنِو تھوٚد پہن تہِ نجاتسٕے۔ سفینہ خدایا شفیع فاطمہ، یتھ مجلس منٛز حٲضِر سارنٕے ہٕنٛدۍ حاجات کر روا۔ آمین۔ شفیع مشکل کشا جناب علی المرتضیٰ علیہ السلام، سٲنۍ مشکلات کر سہل تہٕ آسان۔ آمین۔ سٲنۍ مشکلات کر سہل تہٕ آسان۔ آمین۔ سانٮ۪ن بیمارن بخش شفا۔ آمین۔ صاحب نظرس کر یہِ نظر قبول۔ آمین۔ خدایا شفیع اہل بیت طاہرین علیہ الصلوۃ والسلام، سٲنۍ اموات اسلاف کرُکھ غریق بحر رحمت۔ آمین۔ سٕنٛدِ ایصالِ ثواب باپتھ یہِ مجلس سُہ کرُن غریق بحر رحمت۔ آمین۔ دُنیاہس منٛز اَسہِ سہو خطا گُناہ آسہِ گوٚمُت، بپاشِ اہل بیت طاہرین علیہ السلام تِمن گۄنہن کٔرۍزٮ۪کھ گُزران۔ آمین۔ قبر تِہنٛز کر پُر نوٗر۔ آمین۔ روح تِہنٛدۍ کر مسرور۔ آمین۔ بحق اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ہوائے ثنا توحیدُک بہارا، گوہر کلمات اتھ بہارا، چھِس کلمات بہارا۔ ییٚمہِ ساتہٕ اکھ انسان پروردگار سٕنٛدۍ حمد و ثنا بیان کران چھُ، دپان أمۍ سٕنٛدِس عقیدے توحیدس چھُ امے ساتہٕ بہار لگان، ییٚمہِ ساتہٕ یہِ ذکرِ پروردگار پننہِ زبانہِ پٮ۪ٹھ چھُ جٲری کران۔ یعنی ییٚمہِ ساتہٕ اکھ انسان خداوندِ کریم سٕنٛز ذکر چھُ کران، أمۍ سٕنٛدِس عقیدے توحیدس چھُ بہار یِوان، بہار لگان۔ یہِ چھُ پروردگارس نزدیٖک گژھان، یہِ چھُ سبب بنان، باعث بنان یہِ ذکرِ خدا أمِس باپتھ زِ یہِ خداے سُنٛد قرب چھُ یہِ حٲصِل کران۔ أمۍ سٕنٛدِس ایٖمانس منٛز اضافہٕ گژھان، أمۍ سٕنٛدِس محبتس منٛز ہُرٮ۪ر گژھان۔ گوہرِ کلمات اتھ بہارہا، اتھ خداوندِ کریم سٕنٛدِس اتھ حمد و ثناہس منٛز، شُکرس منٛز ہارہا بہٕ کلماتٕکۍ گوہر۔ مگر کیٛاہ کرٕ، چھِس کلمات تہِ بہارا۔ بہٕ کم کلمات کرٕ بیان پروردگار سٕنٛدۍ، یِم زِ ییٚتہِ زن اتہِ چھِ کلماتن ہٕنٛدۍ دریا تہٕ کلماتن ہٕنٛدۍ سمندر برونٛٹھ کنہِ پٮ۪وان۔ اللهم صل على محمد وآل محمد۔ قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا۔ پروردگار عالم ونان، قل لو كان البحر مدادا لكلمات ربي۔ دُنیاہس منٛز ییٖتیٛاہ تہِ بحر چھِ، ییٖتیٛاہ تہِ سمندر چھِ، یوٗتاہ تہِ آب چھُ، یِمن آبن اگرے میٖل یی بناونہٕ، اتھ آبس بناوٕ میٖل، امہِ پتہٕ پروردگار سٕنٛدۍ کلمات بیہن لیکھنہِ، جِن و انسان ملک، دپان یہِ آب تہِ گژھِ ختم۔ اگرے پتہٕ مزید یِمن سمندر یی اضافہٕ کرنہٕ، سُہ آب تہِ گژھِ ختم، مگر پروردگار سٕنٛدۍ کلمات روزن جٲری گژھان۔ اللهم صل على محمد وآل محمد۔ زن بیٚیہِ جایہِ چھُ، ولو أن ما في الأرض من شجرة أقلام والبحر يمدده من بعده سبعة أبحر ما نفدت كلمات الله۔ رویہِ زمینس پٮ۪ٹھ، ولو أن ما في الأرض من شجرة أقلام، اقلام گٔے قلمٕکۍ جمع۔ رویہِ زمینس پٮ۪ٹھ ییٖتیٛاہ تہِ شجر چھِ، تصورس منٛز انو، ییٖتیٛاہ تہِ کُلۍ چھِ، یِمن کُلٮ۪ن یِن لۄکٕٹۍ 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 قلم ژٹنہٕ۔ امہِ پتہٕ ییٖتیٛاہ تہِ بحر چھِ، ییٖتیٛاہ تہِ دریا چھِ، ییٖتیٛاہ تہِ سمندر چھِ، ییٖتیٛاہ تہِ ناگ چھِ، یِمن ناگن یی، یِمن سمندرن، یِمن دٔریاون یی میٖل بناونہٕ۔ امہِ پتہٕ جِن انسان ملک بیہنہٕ لیکھنہِ پروردگار سٕنٛدۍ کلمات۔ واللہ، واللہ، یہِ دٔریاوَن ہُنٛد میٖل تہِ، یِمن سمندرن ہٕنٛز میٖل تہِ گژھِ ختم، مگر پروردگار سٕنٛدۍ کلمات گژھن نہٕ ختم کینٛہہ۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ ساتن تفسیٖرن ہٕنٛز ورق گردٲنی چھِ کران، اتہِ چھِ ننان۔ سوال چھِ معصومیٖن علیہ الصلوۃ والسلامن کران، اتہِ چھِ ننان یِم کلمات کم چھِ، یِمن کلماتن ہٕنٛز ذکر پروردگار قرآن مجیدس منٛز چھُ کران۔ ییٚلہِ سوال کوٚرُکھ امام جعفر صادق علیہ الصلوۃ والسلامس، عرض کوٚرہس، یا امام، یِم کلمات کم؟ یِم کلمات نہٕ بیان ہٮ۪کن گٔژھِتھ۔ امام جعفر صادق علیہ الصلوۃ والسلام چھِ فرماوان، یِم کلمات چھِ أسۍ 14 معصوم۔ اللهم صل على محمد وآل محمد۔ زن جناب رسول خدا صلی اللہ علیہ وسلم سُنٛد مشہوٗر حدیث مبارک چھُ، لو كان الرياض أقلاما والبحور مدادا والإنس كتابا والجن حسابا لا أحصوا فضائل علي بن أبي طالب عليه السلام۔ اگرے روئے زمین کٮ۪ن سارنٕے شجرن قلم یی بناونہٕ، سارنٕے دٔریاون میٖل یی بناونہٕ، امہِ پتہٕ انسان بیہن حساب کرنہِ، جنات بیہن لیکھنہِ، مگر یہِ سورُے گژھِ ختم، مگر توتہِ گژھن نہٕ فضائل مولائے کائنات سٕنٛدۍ ختم کِہیٖنۍ۔ اللهم صل على محمد وآل محمد۔ یِم چھِ تِمے کلمات، یِم چھِ تِمے کلمات۔ سپنن تمام زہ کلمات سے کرے کاتب ازل میٖل دریان، لیکھِ کلمات سے از ازل تا ابد۔ سپنن تمام زہ کلمات سے، یِم چھِ تِمے کلمات، یِمن کلماتن ہٕنٛز ذکر پروردگارن چھُ قرآن مجیدس منٛز کٔرمٕژ۔ ییٚمہِ ساتہٕ حضرت آدمس توبہٕ اوسُس قبوٗل کرُن، فتلقى آدم من ربه كلمات فتاب عليه إنه هو التواب الرحيم۔ حضرت آدمس آیہِ کینٛہہ کلمات، پروردگارن چھِس کینٛہہ کلمات تعلیٖم کٔرمٕتۍ، یِموٕے کلماتو ذٔریعہٕ حضرت آدم سُنٛد توبہٕ تہِ قبوٗل گژھان۔ خدایا، شفیع چھی 14 معصوم پاک علیہ السلام، سٲنۍ حاجات تہِ کر روا۔ سٲنۍ مشکلات تہِ کر آسان۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ جناب، یِم کم کلمات چھِ؟ یِم کم کلمات چھِ؟ ییٚمہِ ساتہٕ حضرت آدم جنتُک، حضرت آدم تہٕ حوا جنتس منٛز جنتٕچ سیر چھِ کران، تانہِ اکھ جبرائیل امین۔ جبرائیل امین آو، أمۍ نیوٗ جناب آدم علیٰ نبینا علیہ السلام کوٚت؟ أکِس قصرس منٛز، اکھ نورٲنی قصرس، اکھ نورٲنی قصرا چھُ، أتھۍ قصرس منٛز نیوٗن جناب آدم علیہ الصلوۃ والسلام، بیٚیہِ جناب حوا۔ ییٚلہِ نیٖن اتھ نورٲنی قصرس منٛز، یہِ قصر چھُ رۄپہٕ تہٕ سۄنہٕ سۭتۍ جٔرِتھ یہِ قصر۔ اتھ قصرس منٛز باگ وٲتۍ، اتہِ وٕچھُکھ اکھ وۄزُل یاقوٗتُک تخت چھُ، اتھ تختس پٮ۪ٹھ چھُ اکھ نورٲنی مجسمہ۔ بس غور تھٲیِو جوان۔ اتھ تختس پٮ۪ٹھ اکھ نورٲنی مجسمہ، کۄس تام خاتوٗن چھِ اتھ تختس پٮ۪ٹھ بِہِتھ۔ جناب آدم چھُ نظر کران، أمِس نورٲنی خاتوٗنہِ وٕچھُن سرِ مُبارکس پٮ۪ٹھ وٕچھنس تاج، تاج وٕچھنس سرِ مُبارکس پٮ۪ٹھ، گوشوار وٕچھنس دۄن کنن لٲگِتھ، بیٚیہِ کیٛاہ وٕچھنس؟ بیٚیہِ وٕچھنس حلقے مُبارکس نورٲنی ہار لٲگِتھ۔ سوال کوٚر حضرت آدمن جبرائیل امینس، اے جبرائیل، اسہِ وَن سا، یہِ نورٲنی اتھ یاقوٗت کِس تختس پٮ۪ٹھ کۄس چھےٚ یہِ خاتوٗن؟ یہِ نورٲنی خاتوٗن، یہِ کۄس چھِ اتھ تختس پٮ۪ٹھ بِہِتھ؟ أمِس ہے سرِ مُبارکس پٮ۪ٹھ تاج چھُ، أمِس ہے نورٲنی ہار چھُ، أمِس ہے زٕ گوشوار چھُ۔ جناب آدمس آو جواب وننہٕ، جبرائیل امین چھُ، اے آدم، اے آدم، خبر چھے نا یۄس اتھ تختس پٮ۪ٹھ بِہِتھ چھےٚ، یہِ چھےٚ فاطمہ زہرا۔ اللهم صل على محمد وآل محمد۔ یہِ چھےٚ جناب زہرا سلام اللہ علیہا۔ یُس یہِ سرِ مُبارکس پٮ۪ٹھ تاج چھِ حض وٕچھان، یہِ چھُس بابہٕ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم۔ یُس یِم زٕ گوشوار چھِ حض وٕچھان لٲگِتھ، یہِ چھُ حسن تہٕ حسین۔ اما یُس یہِ نوٗرٲنی ہار چھِ حض وٕچھان، یہِ گوٚو شیرِ خۄدا علی۔ اللهم صل على محمد۔ یِمے چھِ کلمات، یِمے چھِ تِم کلمات، یِمن کلماتن ہٕنٛز ذِکر ؤژھ۔ جناب آدم چھُ عرشس کُن نظر کران، اتہِ وٕچھِن یِمے پانٛژھ اسماء مبارک عرشس لیکھِتھ۔ امہِ پتہٕ ییٚلہِ حضرت آدمس توبہٕ چھُنہٕ قبوٗل گژھان، 300 ؤری یا 350 ؤری ییٚلہِ ودان ودان گوٚو جناب آدم، امہِ پتہٕ یۄس خداوندِ کریٖمن وۄنۍ کرٕ ہا بہٕ حضرت آدم سُنٛد توبہٕ قبوٗل، جبرائیل سوٗزنس، اے یا آدم، یِم ژےٚ عرشس پٮ۪ٹھ وٕچھِتھ کلمات لیکھِتھ، اَنُکھ سا تِمے وسیٖلہٕ۔ دپان جناب آدم چھُ دستاہِ مبارک تُلان، یاد اوٚنُن عرشس پٮ۪ٹھ کیٛاہ اوس لیکھِتھ۔ دپان چھُ، اللهم بحق محمد وأنت المحمود، بحق علی وأنت الأعلى، بحق فاطمة وأنت فاطر السماوات والأرض، بحق حسن وأنت المحسن، بحق حسین وأنت قدیم الإحسان۔ اللهم صل على محمد وآل محمد۔ خدایا، شفیع چھِ یِمے۔ سٲنۍ حاجات تہِ کر، سٲنۍ مُشکِلات تہِ کر، سانٮ۪ن بٮ۪مارن تہِ کر بلا۔ مدِ نظر بٮ۪مار ورہول تہٕ ماسہٕ دُعا۔ مخصوٗص چھُ اکھ بٮ۪مار زیرِ علاج ہسپتالس منٛز، تٔمِس تہِ کر پننہِ دوا خانُک دوا۔ آمین۔ اللهم صل على محمد وآل محمد۔ جناب زینب سٕنٛدِ ناوٕ اکھ صلوات۔ اللهم صل على یِم پتہٕ پتہٕ چھِ یپٲرۍ چھِ جاے، یِم یِن یپٲرۍ۔ ؤلِو، ؤلِو۔ دوٚیِم، ترٛیٚیِم دٲرِم بَنہِ ہا اَپٲری۔ بس اختصاراً کانٛہہ کانٛہہ جملہٕ۔ جناب زہرا کٔرنو دیٖن دُنیا آباد۔ آمین۔ ییٚلہِ خوٗن معلم دیٖن پٮ۪ٹھ تختِ فلکس، کرِ روشن دُنیاہُک لنگر۔ یہِ چھِ کرٛیک تھوٚد پہن ؤنِو یہِ، عرشِکۍ کۄنٛگرے، عرشِکۍ کۄنٛگرے، عرشِکۍ کۄنٛگرے۔ صل على محمد وآل محمد۔ ییٚلہِ کھوٚت معلم دیٖن پٮ۪ٹھ تختِ فلکس، کرِ روشن دُنیاہُک لنگر۔ مولا سٕنٛدۍ لول ؤنِو سٲری، عرشِکۍ کۄنٛگرے، دب دِتھ عرشِکۍ کۄنٛگرے، عرشِکۍ کۄنٛگرے۔ اللهم صل على محمد وآل محمد۔ سپُن زنجیٖر بستہٕ۔ تھوٚد پہن ؤنِو یہِ، نوٗرُک نردبان، نوٗرُک نردبان، نوٗرُک نردبان۔ تہِ نوٗرُک نردٕ بند۔ دراصل اوس مےٚ بوٗزمُت شالمورس منٛز چھُ کانٛہہ تہِ مضموٗن یِوان پرنہٕ۔ اَتہِ چھُنہٕ ذٲکِر بنٛد گژھان کینٛہہ۔ وۄنۍ تُہۍ چھِو نہٕ ساتھ دِوان تِتھ کٔنۍ کینٛہہ۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ سٲری دِیِو۔ جناب زہرا کٔرِن خۄشنوٗد نوٗرُک نردٕ بند۔ سپُن زنجیٖر بستہٕ نوٗرُک نردٕ بند۔ نوٗرُک۔ بہتریٖن پوٚرُو، جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ آمیٖن۔ تَلہٕ حض ؤنِو یہِ یک ہوا، یک ہوا۔ آسمانن دار یک ہوا۔ ییٚلہِ مہمان بنیو پروردگار عالم سُنٛد جناب رسول خدا۔ تَمہِ وقتہٕ ذِکر سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ ییٚلہِ معراج کوٚر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ سپُن زنجیٖر بستہٕ نوٗرُک نردبان۔ اکھ نوٗرٕچ اکھ ہیر بنے، اکھ نوٗرٕچ اکھ وتھ بنے، امے وتہِ کھوٚت جناب محمد مصطفیٰ۔ یہِ چھُ فرشہِ پٮ۪ٹھے عرشس کھسُن عالمہٕ کِس پیغمبرس۔ یِم چھِ 80,000 حجاب طے کرٕنۍ سٲنِس ٹٲٹھِس نبیَس۔ یِم چھِ 80,000 حجاب فرشہِ پٮ۪ٹھے عرشس تانۍ، 80,000 حجاب طے کرٕنۍ۔ اللہ۔ 80,000 حجاب چھِ طے کرٕنۍ۔ 80,000 حجاب۔ سپُن زنجیٖر بستہٕ نوٗرُک نردبان۔ اکھ نوٗرٕچ اکھ وتھ بنے، اکھ نوٗرٕچ اکھ ہیر بنے، ییٚمہِ وتہِ کھوٚت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یاد تھٲیِو، یِم چھِنہٕ ٲٹھ حجاب، یِم چھِنہٕ 10 حجاب، یِم چھِ 80,000 حجاب۔ اکھ روایت، اکھ چھُ سُنی، اکھ عٲلم چھُ نقل کران، دپان، أکِس حجابس اگر اکھ انسان یژھِ، بہٕ ہسا کرٕ ہا یہِ اکھ حجاب طے، أمِس کوٗتاہ وقت گژھِ لگُن اکھ حجاب طے کرنس؟ دوٚپُن، اگرے یہِ یژھِ، بہٕ ہسا کرٕ ہا اکھ حجاب طے، أمِس لگن 500 ؤری اکھ حجاب طے کرنس۔ یِتھی چھِنہٕ 50 حجاب، یِتھی چھِنہٕ 50,000 حجاب، بلکہِ یِتھی چھِ 80,000 حجاب طے کران جناب محمد مصطفیٰ۔ تیٚلہِ کوٗتاہ وقت گژھِ آسُن، تیٚلہِ کوٗتاہ وقت گژھِ لگُن پیغمبر اکرمس یِم 80,000 حجاب طے کران؟ یہِ چھُ سٲنۍ مصنفن ووٚنمُت۔ ہفتہٕ پار دایہِ، ترٛےٚ سٲری ؤنِو مولا سٕنٛدِ لولہٕ سما دما طے کرے۔ ہفتہٕ پار دایہِ سما دما طے کرے۔ ہفتہٕ پار دایہِ سما دما طے کرے۔ یِم 80,000 حجابہٕ دپان أکِس لمحس منٛز کٔرۍ طے جناب محمد مصطفیٰ۔ صلی اللہ علیہ وسلم۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ سما دما طے کرے۔ ہفتہٕ پار دایہِ سما دما طے کرے۔ حجابو گزرے، حجابو گزرے، حجابو۔ اللهم صل على محمد وآل محمد۔ توے چھُ شام پٮ۪ٹھ اکھ یہوٗدۍ اکھ یِوان در خدمتِ مولائے کائنات، یہِ چھُ سوال کران مولائے کائناتس۔ أمۍ کٔرۍ واریاہ سوال، مگر یُس مےٚ یتھ سۭتۍ مربوٗط چھُ، یتھ مصرعس سۭتۍ، بہٕ ونہٕ سُے سوال۔ عرض چھُ کران، یا علی، تُہۍ چھِو ونان تُہُنٛد پیغمبر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم افضل الانبیاء، یہِ ہسا چھُ سارنٕے پیغمبرن کھۄتہٕ افضل۔ ییٚتہِ کہِ زن اکھ سوال چھُ یہِ تہِ کران، ییٚتہِ کہِ زن حضرت سلیمانس اوس ہوا تابع، یہِ اوس أکِس دۄہس منٛز اکہِ رٮ۪تُک سفر طے کران۔ حضرت سلیمان چھُ أکِس دۄہس منٛز اکہِ رٮ۪تُک سفر طے کران۔ تُہۍ چھِو ونان سون نبی چھُ سلیمان سٕنٛدِ کھۄتہٕ افضل۔ کِتھ کٔنۍ چھُ یہِ مُمکِن اکھ نبی کرِ أکِس دۄہس منٛز اکہِ رٮ۪تُک سفر طے؟ کیٛاہ تُہنٛدِس پیغمبرس تہِ چھا یُتھ کانٛہہ معجزٕ آمُت عطا کرنہٕ؟ مولاہن کوٚرنس تبسم، دوٚپنس، سلیمان اوس بے شک أکِس دۄہس منٛز اکہِ رٮ۪تُک سفر طے کران، مگر بوز، سٲنِس پیغمبرس آو امہِ کھۄتہٕ بہتر چیٖز عطا کرنہٕ۔ سٲنِس ٹٲٹھِس نبیَس آو امہِ کھۄتہٕ بہتر چیٖز عطا کرنہٕ۔ سٲنۍ ٹٲٹھۍ نبیَن محمد مصطفیٰ صلی اللہ علیہ وسلم أکسٕے راتس منٛز کوٚرُن فرشہِ پٮ۪ٹھے عرشس تام، أکِس لمحس منٛز کوٚرُن فرشہِ پٮ۪ٹھے عرشس تام 50,000 ؤرین ہُنٛد سفر طے۔ اللهم صل على محمد وآل محمد۔ بے شک حضرت سلیمان اوس أکِس دۄہس منٛز اکہِ رٮ۪تُک سفر طے کران، مگر سٲنۍ ٹٲٹھۍ نبیَن کوٚر أکِس لمحس منٛز 50,000 ؤرین ہُنٛد سفر طے۔ اللهم صل على محمد وآل محمد۔ بس مےٚ چھُنہٕ یہِ معراج وَنُن کینٛہہ، کیٛازِکہِ یہِ چھُ واریاہ طولٲنی، اور چھُم نہٕ گژھُن، یہِ چھُم نہٕ موضوع کینٛہہ۔ فقط وَنہٕ یہِ جوانن باپتھ، پننہِ باپتھ، ییٚمہِ ساتن تہِ کانٛہہ دوٗرِ پٮ۪ٹھ کانٛہہ مہمان چھُ یِوان، برونٛہہ اوس دستوٗر، ییٚمہِ ساتن أکِس پادشاہس نِش کانٛہہ مہمان یی ہے بیٚیہِ مُلکہٕ پٮ۪ٹھ، دستوٗر اوس، یہِ پادشاہ اوس أمِس نیرن وِزِ تحفہٕ دِوان۔ أمِس مہمانس اوس نیرن وِزِ تحفہٕ دِوان، تحفات پیش کران۔ مگر یہِ چھُ پادشاہن ہُنٛد پادشاہ پروردگار عالم، ییٚمِس تابع سٲرٕے پادشاہ چھِ۔ مگر مہمان چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، ییٚمہِ سٕنٛدِ باپتھ سٲرٕے کائنات بنٲوٕن۔ تیٚلہِ کِژھ مہمان نوٲزی گژھِ آسٕنۍ؟ یہِ چھُ عام پادشاہ سُنٛد دستوٗر، عام میزبان سُنٛد دستوٗر۔ مہمانے گرٕ یِیَس، نیرن وِزِ چھُس تحفہٕ دِوان۔ مگر یہِ چھُ سُہ میزبان، ییٚمِس تابع سٲرٕے کائنات، ییٚمۍ خلق کٔرمٕژ سٲرٕے کائنات۔ تہٕ مہمان کُس چھُ؟ ییٚمہِ سٕنٛدِ باپتھ کائنات پٲدٕ کٔرٕن۔ تیٚلہِ کیٛاہ؟ تیٚلہِ گژھِ تَمے اندازُک تحفہٕ آسُن، تَمے معیارُک تحفہٕ گژھِ آسُن۔ ییٚمہِ ساتن یہِ ملاقاتُک وقت ختم گوٚو، ییٚلہِ ختم گوٚو، وۄنۍ چھُ واپس وسُن فرشس جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، خدایا، خدایا، اگر مےٚ ییٚمہِ ملاقاتُک شوق گوٚے پٲدٕ، لول گوٚے پٲدٕ، یا رسول اللہ، مےٚ چھُ اَمیُک انتظام کوٚرمُت۔ تَتھ مےٚ چھِ کینٛہہ تحفات تھٲومٕتۍ، یِم تحفات وال پانس سۭتۍ۔ یہِ چھُنہٕ فقط پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یوت تحفہٕ کینٛہہ، بلکہِ یہِ چھُ سٲرسٕے اُمتس یہِ تحفہٕ۔ یا رسول اللہ، ییٚمہِ ساتہٕ تہِ ژےٚ شوق گژھی پٲدٕ، بہٕ کرٕ ہا بیٚیہِ اَکہِ لٹہِ معراج۔ یا ییٚمہِ ساتہٕ تہِ چٲنِس اُمتس منٛز کانٛہہ فرد، اکھ فرد، سُہ دَپہِ، بہٕ ہسا کرٕ ہا معراج، سُہ ہیٚکہِ گرِ بِہتھٕے معراج کٔرِتھ، سُہ ہیٚکہِ مصلحسٕے پٮ۪ٹھ معراج کٔرِتھ۔ راتھ یہِ چھے نماز، یہِ چھے ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ معراج۔ اللهم صل على محمد وآل الصلاة معراج المؤمنين، یا مومنن ہٕنٛز معراج چھُ تِہٕنٛز نماز۔ رٹ، یہِ چھے نماز، رٹ، یہِ چھے نماز۔ ژےٚ یوت خٲطرٕ نہٕ کینٛہہ یا رسول اللہ، بلکہِ چٲنِس اُمتس منٛز اکھ اکھ فرد اگرے یژھِ أسۍ کرو ہُہ معراج، سُہ کٔرِن تکبیر اللہ اکبر، گٔژھِن نمازِ منٛز دٲخل، گویا چھُ پروردگار سۭتۍ کتھ کران، معراج چھُ کران۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ چھِ کینٛہہ تحفات، یِم چھِ واریاہ تحفات، مگر کینٛہن أکِس دۄن ہٕنٛز کر ذِکر۔ یا رسول اللہ، اگرے تُہنٛدِ اُمت منٛز کانٛہہ فرد یژھِ، بہٕ کرٕ ہا فلٲنۍ نیک کٲم، کانٛہہ نیک کٲم کرٕ ہا، وُنہِ آسن ارادے کوٚرمُت تمہِ نیک کامہِ ہٕنٛز، مےٚ آسہِ تٔمۍ سٕنٛدِس نامے اعمالس منٛز سۄ نیک کٲم لیٚچھمٕژ۔ اللهم صل على۔ وُنہِ آسن نہٕ انجام أنمٕژ، وُنہِ آسن فقط ارادٕ کوٚرمُت۔ پتہٕ ییٚلہِ سۄ نیک کٲم انجام انہِ، سُہ کرِ سۄ نیک کٲم، اکھ ثواب لیکھس نہٕ، بلکہِ 10 گۄنہٕ زیادٕ ثواب کرس عطا۔ اللهم صل على محمد وآل محمد۔ وۄنۍ اگرے کانٛہہ استغفر اللہ بدی ہُنٛد ارادٕ کرِ، کانٛہہ گۄناہ کرنُک ارادٕ کرِ، تیٖتِس کالس لیکھہٕ نہٕ تٔمۍ سُنٛد سُہ گۄناہ نامے اعمالس، ییٖتِس کالس نہٕ کرِ۔ پتہٕ اگرے سۭتی توبہٕ تہِ کرِ، تِمن گۄناہن تہِ کرس گُزراو۔ خدایا شفیع چھی، اہلِ بیت طاہرین علیہ السلام، سانٮ۪ن گۄناہن کر گُزراو۔ یِمو گۄناہو سۭتۍ بلاین تہٕ مصیبتن منٛز أسۍ گرفتار، تِمن سانٮ۪ن گۄناہن گُزراو۔ یِمو گۄناہو سۭتۍ توبہٕ چھُنہٕ قبوٗل گژھان، دعا چھُنہٕ قبوٗل گژھان، تِمن سانٮ۪ن گۄناہن گُزراو۔ خدایا شفیع چھے جناب زہرا سلام اللہ علیہا، واریاہو حاجت مندو التماس دعا کوٚرمُت۔ سارنٕے ہٕنٛدۍ حاجت کر روا۔ رنگ رنگ چھِ مشکلاتن منٛز ہٮ۪نہٕ آمٕتۍ۔ خدایا شفیع چھُے مشکل کشا جناب علی المرتضیٰ علیہ السلام، سٲنۍ مشکلات کر سہل تہٕ آسان۔ اکھ صلوات ہا پٔرِو۔ اللهم صل على محمد وآل محمد۔ بس ٲخری تحفہٕ۔ یا رسول اللہ، دُنیاہس منٛز یِنَے مشکلات، رنگ رنگ وٕچھکھ مشکلات دُنیاہس منٛز، رنگ رنگ یِنَے عقدٕ دُنیاہس منٛز۔ اما یِمن مشکلن باپتھ تہِ چھُے مےٚ ژےٚ مشکل کُشا تھوٚومُت۔ امہِ باپتھ چھُ مےٚ انتظام تھوٚومُت۔ ندا آس از طرفِ خدا۔ ندا آس یا نبی، کوٚرمَے عطا تکلیفُک سمندر۔ حظ دل پھٕٹِتھ ؤنِو عزادارو۔ کوٚرمَے عطا تکلیفُک۔ یا نبی، کوٚرمَے عطا تکلیفُک سمندر۔ یس یس مشکلات توسل کرِ جناب علی المرتضیٰ۔ کوٚرمَے عطا تکلیفُک۔ جہاز تتھ اندر، جہاز تتھ اندر۔ ژٕ جہاز۔ اما ییٚلہِ یہِ اتھ جہاز اتھ طوفانس منٛز چھُنہ ہٮ۪نہٕ یِوان، طوفانس منٛز ولنہٕ چھُ یِوان، اتھ جہازس چھُ اکُے چیٖز بچاوان، سُہ گوٚو اگرے اتھ جہازس وقتس پٮ۪ٹھ لنگر یی دِنہٕ، یہِ جہاز بچہِ امہِ پھٹنہٕ نِش، یہِ جہاز بچہِ۔ یا رسول اللہ، تکلیفن ہُنٛد سمندر آسی، ژٕ آسکھ مثلِ جہاز اتھ تکلیفن ہٕنٛدِس سمندرس منٛز۔ اگرے ژےٚ بچاو کری کانٛہہ، اگرے ژےٚ لنگر دی کانٛہہ، سُہ کُس دی؟ تَلہٕ حظ ؤنِو لنگرِ کٲمِلو۔ ژٕ علی چھُے لنگر۔ ژٕ علی چھُے لنگرِ کٲمِلو۔ عزادارو ؤنِو نا ودان ودان۔ اے دِل پھٕٹِتھ ہا وَنو لنگرِ کٲمِلو۔ ژٕ علی چھُے لنگر۔ تھاو فاطمہ زہرا۔ یا نبی سالی چھُے لنگان۔ تکلیفن ہُنٛد سمندر آسی، مگر ژٕ آسکھ اتھ تکلیفن ہٕنٛدِس سمندرس منٛز۔ چون ناو لاگہِ بوٚٹھ جناب علی المرتضیٰ۔ یا نبی، کوٚرمے عطا تکلیفُک سمندر، تکلیفُک سمندر۔ تتھ اندر ژٕ عزادارو، یس یس حادثہ، اکھ ودنٕچ آواز آسہِ دی نا، لنگرِ کٲملو، یا نبی، یا نبی، ژٕ علی چھُے لنگر۔ خدایا شفیع چھُ علی محمد۔ سٲنۍ مُشکِلات کر آسان۔ أسۍ تہِ چھِ رنٛگ رنٛگ مُشکِلاتن منٛز، سٲنۍ مُشکِلات کر آسان۔ ژےٚ علی چھُے لنگرِ کٲمل۔ کیٛاہ کرِ؟ کیٛاہ کرِ علی مرتضیٰ؟ تھوو مس پنُن ناو، یہِ پکناوِ چانہِ ناو۔ بس سٲری ؤنِو یہِ حلِ مُشکِل۔ حلِ مُشکِل۔ پکنایہِ چٲنۍ ناو حلِ مُشکِل۔ ژٕ آفتاب یہِ مہتاب۔ ارض و سما۔ کوٚر مےٚ تُہنٛدے سۭتۍ روشن یہِ ارض و سما۔ بس ربطِ مُصیبت منٛز کینٛہہ جملہ عزادارو۔ ژٕ آفتاب یہِ مہتاب۔ ارض و سما۔ کوٚر مےٚ تُہنٛدے سۭتۍ روشن یہِ ارض و سما۔ جزا دِنو فاطمہ زہرا۔ کائناتس منٛز چھِ پانٛژھ انسان یِتھۍ، یِمو زن ساروی کھۄتہٕ زیادٕ گِریہ چھُ کوٚرمُت۔ پانٛژھ شخصیت چھِ کائناتس منٛز، یِمو زن ساروی کھۄتہٕ زیادٕ گِریہ چھُ کوٚرمُت۔ یِمن منٛز گۄڈٕنیُک چھُ جناب آدم علیٰ نبینا علیہ السلام، زِ یوٗتاہ گِریہ کوٚرُن زِ رویہِ مُبارکس پٮ۪ٹھ آسہٕ زٕ جۄیہِ بنیمژٕ ودان ودان۔ دوٚیِم چھُ حضرت یعقوب، ترٛیٚیِم چھُ جناب یوسف، ییٚمۍ واریاہ زیادٕ گِریہ کوٚر۔ ژوٗرِم چھُ بعد از کربلا امام زین العابدین۔ عزادارو، یا حسین، یا میٲنِس پرنس کُن گٔژھۍزیو نہٕ۔ مےٚ تگہِ نہٕ ونُن، تُہۍ چھِو صاحبِ معرفت، تۄہہِ تگہِ بوزُن۔ یِم چھِ پانٛژھ دُنیاہس منٛز شخصیت، یِمو زن ساروی کھۄتہٕ زیادٕ گِریہ چھُ کوٚرمُت۔ یِمن منٛز ژوٗرِم چھُ امام زین العابدین علیہ السلام۔ یوٗتاہ گِریہِ کوٚرُن، ییٚلہِ پتہٕ نیران اوس بازر، یِم کسٲے ٲسۍ پنُن دُکان بنٛد کران۔ یا حسین، یا حسین۔ اکہِ دۄہ گوٚو أکِس کسٲیِس مٔشیٖدٕے دُکان بنٛد کرُن۔ پیٚیَس نہٕ نظر امام زین العابدینس کُن۔ اما امام زین العابدین ووت نزدیٖک۔ اتہِ وٕچھِن زٕ دُمب چھِ أمۍ ذبح کٔرمٕتۍ۔ بس تسلیت دِژ فاطمہ زہرا، زٕ دُمب چھِ أمۍ ذبح کٔرمٕتۍ۔ یہِ گوس نزدیٖک، امام گوس نزدیٖک۔ دوٚپنس، یِمن جانورن دِژ تہٕ ترٛیش ییٚلہِ یِم ذبح کٔرۍ۔ یا حسین، یا حسین۔ بس اکھ وترِچ آواز دِیِو، عزادارو، اکھ وترِچ آواز اکھ دِیِو۔ اے، یِمن جانورن دِژ تہٕ ترٛیش ییٚلہِ یِم ذبح کٔرۍ۔ یا امام، بہٕ چھُس مُسلمان۔ اما ییٚلہِ جانورس ذبح چھِ کران، أمِس چھِ ترٛیش دِوان۔ تۄہہِ کیٛازِ پرٛژھوٕ سوال یا امام؟ یہِ سوال کیٛازِ پرٛژھوٕ؟ اما امام ما پھیوٗر کربلا کُن؟ امامن ما دیُت صدا؟ اے تِم کِتھۍ مُسلمان؟ اے میون بابا اوس ترٛیش ترٛیش کران۔ یا حسین۔ یہِ گوٚو واضح، یہِ گوٚو تسلی دیُن۔ میون باب ہا مورُکھ ترٛیش ترٛیش کران۔ یِم گٔے ژور شخصیت۔ پوٗنٛژِم شخصیت، عظیٖم شخصیت کائناتس منٛز، ییٚمہِ ساروی کھۄتہٕ زیادٕ ووٚن۔ اما کۭتِس کالس ووٚن؟ کۭتِس کالس؟ ؤریَس ہا، 10 ؤرین ہا؟ نہ، فقط ڈاین رٮ۪تن ووٚن۔ فقط ڈاین رٮ۪تن۔ یہِ کۄس چھِ؟ یہِ چھِ علیا مکرم فاطمہ زہرا۔ یہِ چھِ جناب زہرا۔ أمۍ بابس پتہٕ یوٗتاہ ووت، یوٗتاہ ووت جناب زہرا عزادارو۔ اما ییٚلہِ وقتِ قضا نزدیٖک ووت جناب زہراس، نزدیٖک ووت جناب زہراس وقتِ قضا۔ أمۍ کٔر وصیت شیرِ خۄدایس۔ یہِ وصیت چھُو سارنٕے یاد، عزادارو۔ أسۍ تُلو نعرِ، أسۍ دِمو تسلی فاطمہ زہراس۔ کیٛاہ وصیت چھِ کران؟ دوٚپنس، یا شاہ جم دفن گُزرے، ییٚلہِ رٲژ ہُنٛد پہر۔ تَمہِ ساتہٕ دفن، مےٚ کٔرۍزِ راتھ کیُتھ دفن، ییٚلہِ رٲژ ہُنٛد پہر گُزری، ییٚمہِ ساتہٕ لوٗکن میٖٹھ نِندٕر چھِ آسان، یا شاہ، یا شاہ، میون مزار کٔرۍزِ اَمے ساتہٕ۔ کیٛازِ؟ تُہۍ حض ؤنِو تھوٚد پہن تہِ زانان۔ تِکیٛاہ تُہۍ چھِو پانہٕ راتس منٛز چھِ یہِ اِزا۔ باب مٔرِتھ دِتہِ ہم کو۔ باب مٔرِتھ، سٲری ؤنِو عزادارو اِزا، دِتہِ ہم کو کیا اِزا۔ تُہۍ چھِو زانان مےٚ کۭتیٛاہ اِزا دِتِکھ بابس پتہٕ۔ اما اکھ کٲم اکھ کٔرۍ زِ، یہِ چھِ بیٛاکھ وصیت فاطمہ زہرا سٕنٛز۔ عزادارو، توے ما چھِ وُنہِ تہِ بے سایہِ قبر فاطمہ زہرا سٕنٛز؟ یہِ ما چھِ پَیی جناب زہرا کتھ جایہِ چھِ دفن؟ کیٛازِ؟ یہِ چھِ وصیت جناب زہرا سٕنٛز۔ یا شاہ، عزادارو تُلان نعرِ، نشانہ میانہِ قبرِ، تھٲوزٮ۪ن نشانہ میانہِ۔ یا وُنہِ تہِ چھِ بے سایہِ قبر فاطمہ زہرا سٕنٛز۔ یا وُنہِ تہِ نہ چھُ نشانہ اتھ قبرِ عزادارو۔ تھٲوزٮ۪ن نشانہ میانہِ۔ بحرکت دٲرۍ والیو، ییٖنو بحرکت جناب زہرا سٕنٛدِ لولہٕ۔ یا شاہ، تھوے زن نشانہ میانہِ۔ وُنہِ تہِ چھُ نشانہ اَمہِ قبرِ ہُنٛد۔ عزادارو، وُنہِ تہِ نہٕ پَے فاطمہ زہرا سٕنٛز قبر کَتھ چھےٚ۔ بابس لرے دۄکھ لد سوزم بہٕ۔ بابس لرے۔ چھےٚ وصیت فاطمہ زہرا سٕنٛز۔ بیٚیہِ کیٛاہ وصیت چھِ؟ یا شاہ۔ تَوَے ییٚمہِ ساتَن حسنینَن اوس لول یِوان، دَپان ٲسۍ، أسۍ گژھو پننہِ دٮ۪دِ قبرِ پٮ۪ٹھ۔ اما عزادارو، ظُلمہٕ لاریا ٲسۍ نہٕ دۄہلہِ گژھان قبرِ پٮ۪ٹھ، بلکہِ پننِس بابس ٲسۍ وَنان، بابا، أسۍ گژھو دٮ۪دِ ہٕنٛز قبرِ پٮ۪ٹھ، اَسہِ ہاو دٮ۪دِ ہٕنٛز قبر۔ شیرِ خۄدا اوسُکھ وَنان، میانیو نوٗرِ دیٖدو، گژھِ نہٕ راتھ۔ ییٚلہِ راتھ گژھِ، اَمہِ پتہٕ گژھو أسۍ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ، اَمہِ پتہٕ گژھو أسۍ فاطمہ زہرا سٕنٛزِ قبرِ پٮ۪ٹھ۔ اللہ اکبر، وصیت ٲس نا جناب زہرا سٕنٛز، تھٲیزٮ۪ن نشانہ میانہِ قبرِ۔ اللہ اکبر، اَمہِ پتہٕ ٲس راتھ گژھان، ییٚلہِ سٲری ٲسۍ پننٮ۪ن پننٮ۪ن گرن اژان، اما شیرِ خۄدا اوس نیران پنٕنۍ زٕ نوٗرِ دیٖد ہٮ۪تھ۔ یہِ اوس گژھان فاطمہ زہرا سٕنٛدِ قبرِ۔ مگر وصیت ٲس فاطمہ زہرا سٕنٛز۔ یا شاہ، امام حسینٕنۍ مایہِ نماز پرم، روزٕ کیٛاہ درم، روزٕ کیٛاہ۔ اکھ ریش سفیدہ روزِ نا پننہِ جایہِ استاد؟ ؤنِو، اسٕنٛزٕے کلو، اسٕنٛزٕے کلو، مٔرِتھ تہِ روزم آس۔ امام حسینٕنۍ مایہِ نماز پرم روزٕ۔ اسٕنٛزٕے کلو مٔرِتھ تہِ روزم آس۔ روزی مٔرِتھ تہِ حسین سٕنٛز کال عزادارو، مٔرِتھ تہِ روزم آس۔ مٔرِتھ تہِ روزم اسٕنٛزٕے کلو۔ بیٚیہِ یا شاہ، وصیت ہا کران فاطمہ زہرا، کٔرۍ زٮ۪م تسلا بیٖبی۔ وۄنۍ مالو، ؤنِو ودان ودان یہِ بے کس مرگ أمِس۔ یہِ أچھنٕے تلو، أچھنٕے تلو، اَسُنٛد حال چھُم۔ أمِس جناب زینبس کیٛاہ کیٛاہ یِیَن پیش؟ أمِس کیٛاہ کیٛاہ یِیَن پیش؟ کٔرۍ زٮ۪م تسلا، کٔرِو حرکت پننہِ جایہِ۔ کٔرۍ زٮ۪م تسلا۔ زہراہس روزِ دیوان۔ کران لیلو عمر سورس۔ سورس کران لیلو، بس سٮ۪ٹھاہ ووٚدُم۔ حاج آزادی نو فاطمہ۔ عمر سورس۔ حاج آزادی نو فاطمہ۔ ییٚلہِ باین مارنس روزِ۔ عمر سورس۔ بس بہٕ وَنہٕ یہِ ٲخری سفر۔ أمِس پٮ۪ن وُمرِ مُصیٖبت وٕچھِنۍ۔ أمِس پٮ۪ن وُمرِ مُصیٖبت، مےٚ چھُ حال أمۍ سُنٛد نظرن۔ اللہ اکبر۔ تَوَے جناب زینبس پیٚیہِ عمرِ لیل کرٕنۍ۔ گرا ووتُن بٔڈۍ بابس، گرا بابس، گرا بیٚنہِ فاطمہ زہراہس، گرا ووتُن باین۔ اللہ اکبر۔ مگر ٲخری سفر ییٚلہِ درٛاے جناب زینب سلام اللہ علیہا، بس یہِ ٲخری سفر وَن، ٲخری سفر۔ ییٚلہِ کربلا پٮ۪ٹھٕ شام گٔے، اَمہِ پتہٕ شامس منٛز قٲد خانہٕ مۄکلِتھ آے جناب زینب واپس مدیٖنہٕ۔ مگر اَمہِ ساتہٕ چھُ مدیٖنُک حٲکِم مروان۔ یزیٖدن سوٗز مروانس شیٚچھ، مروانا، مےٚ بوٗز اَتہِ گٔے بغاوت، اَتہِ گٔے بغاوت مدیٖنس منٛز، لہذا ژٕ اَنُن بیٚیہِ حلقس راز کٔرِتھ بیمارِ کربلا، بیٚیہِ کَڑُن گُلٮ۪ن راز کٔرِتھ جناب زینب، بیٚیہِ واتناوُکھ شام واپس۔ یہِ چھُ ٲخری سفر، مگر اَمہِ سفرٕ چھِ بیمار جناب زینب۔ بس عزادارو، یِم زٕ جملہٕ تسلی دیٖزِ جناب زینب۔ کِتھ کٔنۍ کوٚڑُکھ بیمارِ کربلا؟ ییٚلہِ کوٚڑُکھ امام ناچار، ٲس بیمار نورِ ٲس علیٖل، بیمار ٲس جناب زینب۔ اَمے حالہٕ درٛاو۔ تُل حض ؤنِو واویلا کران۔ اَدٕ تَمے حالہٕ واویلا۔ وۄنۍ وَنان یہِ برملا ہٮ۪تھ تہِ زَس کنیز دٮ۪دِ ہٕنٛز تُجن سۭتۍ، فضہ تُجن سۭتۍ۔ اَمہِ پتہٕ درٛاے جناب زینب سۭتۍ ہٮ۪تھ بوے سٕنٛدِس زُو دانس۔ ؤنِو، یہِ سفر کرے بیٚیہِ ظُلمہِ شامس۔ أسۍ تہِ گژھو پتہٕ پتہٕ جناب زینبس۔ أسۍ تہِ کرو حرکت پننہِ جایہِ۔ روٗزِو پننہِ جایہِ، عزادارو دٲرۍ وٲلِو حرکتس منٛز۔ سۭتۍ ہٮ۪تھ بوے سٕنٛدِس زُو دانس بیٚیہِ ظُلمہِ شامس۔ اتھ ظلمہِ شامس گٔے بیٚیہِ جناب زینب سفر کرنہِ۔ مگر گرِ کُس تھووُن؟ گرِ کُس تھووُن؟ اُمہِ کلثوم نِش بیمار فاطمس ییٚلہِ کٲنٛسہِ واتان چھُنہ وقتِ قضا، أمِس چھُ پَے، وۄنۍ بچہٕ نہٕ بہٕ، وۄنۍ چھُ مےٚ مَرُن۔ یہِ چھُ ؤصیت کران، یہِ چھُ پننٮ۪ن ٹاٹھٮ۪ن ؤصیت کران۔ شاید ما چھِ جناب زینب زانان، ییٚمہِ سفرٕ یی نہٕ زینب واپس، ییٚمہِ سفرٕ یی نہٕ زینب واپس۔ توے أنِن اُمہِ کلثوم۔ دوٚپُس، بیٚنہِ، ژٕ ٲسٕکھ مےٚ واریاہن سفرن سۭتۍ، مگر یتھ سفرس چھکھ نہٕ زینبس شریٖک۔ ژےٚ چھُے گرے روزُن۔ یہِ سفر چھُ زینبس کُنسٕے زٔنِس۔ جناب زینب ما چھِ زانان مےٚ چھُنہٕ واپس یُن۔ اللہ اکبر۔ بیٚنہِ دٮ۪دِ، بیٚنہِ دٮ۪دِ، ژےٚ چھُے ییٚتھۍ گرس منٛز روزُن۔ اما ؤصیت بوز۔ ؤصیت چھِ جناب زینب کران۔ دوٚپُن، اَسہِ مرگن تمام کوٚر بیٚنہِ۔ ؤلِو اُستاد، وۄنۍ تھکر وقت یِمن دۄن مِصرَن نیرٕ جناب زینبس۔ دوٚپنس بیٚنہِ دٮ۪دِ ییٚلہِ اَسہِ شاہ حسین۔